پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت تہٕ خاص طور یوٗ پی منٛز چھِ فاسسٹ حکوٗمت کہِ طرفہٕ مُسلمان ہٕنٛدۍ گرٕ مسمار کرنٕچ مُہِم جٲری آمٕژ کرنہٕ۔ خبر تۄہہِ آسیا یاد کہِ آز برٛونٛہہ صرف اکھ ؤری کریاو بھارتی ریاست یوٗ پی ہٕنٛدۍ گۄسٲنۍ رنٛگس منٛز شیطان صفت آدتیہ ناتھن مُسلمانن دھمکی دِتھ یہِ اعلان کہِ وۄنۍ یِیہِ بلڈوزر چلاونہٕ۔ ہرگاہ تتھ موقعس پٮ۪ٹھ واریاہ یہِ سوال پرژھان ٲسۍ زِ کس پٮ۪ٹھ تہٕ کیازِ یِیہِ بلڈوزر چلاونہٕ، مگر باہوش مُسلمانن اوس تشویش زِ کانٛہہ نتہٕ کانٛہہ نوٚو وٲردات چھُ مُسلم دُشمن حکوٗمت کہِ طرفہٕ تِمن سۭتۍ سپدن وول۔ تہٕ آز چھُ دُنیا وُچھان کہِ آدتیہ ہیوٗ شیطان صفت گۄسٲنۍ چھُ گۄڈٕ غٲر قونوٗنی تجاوزاتن ہٕنٛدِس بہانس تحت مُسلمانن ہٕنٛدٮ۪ن گرن پٮ۪ٹھ حملہٕ کران تہٕ وۄنۍ چھُ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِ ذاتس پٮ۪ٹھ گُستٲخی خلاف احتجاج کرنس پٮ۪ٹھ مُسلمانن ہٕنٛدٮ۪ن گرن پٮ۪ٹھ بلڈوزر یِوان چلاونہٕ۔ امہِ سۭتۍ چھُ تگان بوزُن کہِ بھارتُک یہِ مُشرِک تہٕ جنوٗنی طبقہٕ چھُ مُسلمانن کیو خۄداے تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلم سُنٛد مُشترکہٕ دُشمن۔ یہِ چھُ سۄے پالسی یُس زن اسرائیل فلسطین کٮ۪ن مُسلمانن خلاف آزماوان چھُ آمُت، ییٚلہِ زن فاشسٹ بی جے پی یِہوٚے طریٖقے وٲردات ؤری وادو پٮ۪ٹھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز تہِ آزماوان چھِ۔ ادٕ آر ایس ایس تہٕ بی جے پی کہِ احمقانہٕ ہندو راشٹر کہِ خیالہٕ پٮ۪ٹھٕ یہودین ہٕنٛدِ صہیونی ریاست کِس منصوبس تام چھِ یِم دۄشوے منصوبہٕ انشاءاللہ عملاً ناکام، تِکیازِ معصوم لُکن ہُنٛد حق دبٲوِتھ، تِہُنٛد خوٗن کٔرِتھ چھِ سامرٲجی عمارژٕ پرٛٮ۪تھ دورس منٛز پاش پاش سپدان آمژٕ۔ بھارتی مُسلمانن چھُ ایٖمٲنی غٲرت تہٕ حمیتُک مُظٲہرٕ جٲری تھاوُن، تاکہِ بلڈوزر واجِنۍ مودی حکوٗمت یِیہِ پانے اتھ بلڈوزر کِس زدس منٛز تہٕ گانٛد گژھٮ۪س صاف۔